کوٗر مُصیٖبت، زنان مُصیٖبت۔ پرٛٮ۪تھ کانٛہہ خانٛدر وول اِنسان چھُ وَنان، "آز خانٛدر کٔرۍزیو نہٕ کِہیٖنۍ تہِ نہٕ۔" پرٛٮ۪تھ کانٛہہ سُہ اِنسان ییٚمِس کوٗر زٮ۪وان، دَپان، "مےٚ چھُ مُصیٖبت، مےٚ زایہِ کوٗر۔" یِتھَے کٔنٮ۪تھ چھُ بیٛاکھ اکھ چیٖز، ییٚمہِ سۭتۍ أکِس مُسلمان سُنٛد دیٖن کامِل گژھان چھُ، پوٗرٕ گژھان چھُ، یَتھ سُنتَس کُنتھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم واریاہ زیادٕ تاکیٖد کران کہِ یہِ سُنت حتماً، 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 حتماً أنۍزیو یہِ بجا۔ سُہ کیٛاہ سا گوٚو؟ نکاح، خانٛدر کرُن۔ اسلام چھُ اتھ کُنتھ زیادٕ تاکیٖد کران۔ فلیس منی، یُس نہٕ نکاح کرِ، یُس نہٕ اتھ سُنتس پٮ۪ٹھ عمل کرِ، سُہ نسا چھُنہٕ میانہِ اُمت منٛز کِہیٖنۍ تہِ نہٕ۔ ولی أزکِس زمانس منٛز متیو بیٛاکھ اکھ فتنہٕ، بیٛاکھ اکھ مُصیٖبت اسہِ۔ یوٚتام نہٕ بہٕ نوکری لگہٕ، یوٚتام نہٕ بہٕ ڈاکٹر بنہٕ، یوٚتام نہٕ بہٕ پُلیٖس بنہٕ، یوٚتام نہٕ بہٕ أکِس عروٗج درجس پٮ۪ٹھ واتہٕ کِہیٖنۍ تہِ نہٕ، تیٖتِس کالس چھُس نہٕ بہٕ خانٛدر کران کِہیٖنۍ تہِ نہٕ۔ اگر سوال پرٛژھان چھِ، جوانا، شیراز صٲبا، ژٕ کیٛازِ نہٕ کران خانٛدر کِہیٖنۍ تہِ نہٕ؟ یہِ جوان اورٕ جواب دِوان، وُنہِ حظ چھُس بہٕ سیٹل گژھنٕے، بہٕ کیٛاہ کرٕ زنانہِ؟ أمِس مردس سوال پرٛژھان، ژٕ کیٛازِ نہٕ حظ خانٛدر کران؟ وُنہِ حظ چھُ مےٚ نوکری لگنَے، بہٕ کیٛاہ کرٕ خانٛدر؟ جوانس سوال پرٛژھان، جوانا، ژٕ کیٛازِ نہٕ خانٛدر کران؟ دپان، وُنہِ حظ چھِ پونٛسہٕ کم، بہٕ کیٛاہ کرٕ خانٛدر؟ ییٚتہِ نَسا وٕچھو، پننہِ جایہِ کرو غور و فکر أکِس چیٖزس۔ اگر وُنی اکھ جٲبِر حکوٗمت اعلان کرِ، یتھ حکوٗمتس منٛز أسۍ زندگی کران چھِ، بہٕ چھُس تمہِ حکوٗمتٕچ کتھ کران۔ اگر اکھ جٲبِر حکوٗمت وُنی اعلان کرِ کہِ پرٛٮ۪تھ اکھ شخص یُس خانٛدر کرِ، تٔمِس ہسا چھِ حکوٗمت اعلان کران، أمِس دِیہِ 50-50 ساس رۄپیہِ، مثلاً چھُس بہٕ وَنان۔ خٲلی اعلان کران، اگر کانٛہہ نفر خانٛدر کرِ، أمِس دِیہِ حکوٗمت 50-50 ساس رۄپیہِ۔ پرٛٮ۪تھ اکھ وتھِ دورِ۔ کیٛاہ سا؟ حکوٗمتن کوٚر اعلان، وُنہِ چھُنہٕ پتہ کینٛہہ دِیا نہ دِیا، وُنہِ چھُنہٕ کنفٲرم کینٛہہ، اسہِ نِش ووت نہٕ وُنہِ کانٛہہ سُہ شخص کِہیٖنۍ یُس وَنہِ کہِ مےٚ ہسا دیُتُن، ووت نہٕ کٕہٕنۍ۔ ولی اعلان کوٚر فقط حکوٗمتن، سُہ اِنسان یُس خانٛدر کرِ، تٔمِس دِیہِ حکوٗمت 50,000، سٲری دَوان، لاینہِ لگان۔ ہاں، پتہٕ چھُنہٕ آسان تٔمۍ سٕنٛدِ کتھِ وٲرۍ تہِ میلان کِہیٖنۍ کہِ کتس بَرو یہِ فارم۔ کیٛازِ؟ حکوٗمتن چھُ آسان اعلان کوٚرمُت کہِ بہٕ دِمہٕ 50-50 ساس رۄپیہِ تٔمِس شخصس یُس خانٛدر کرِ۔ ولی متاسفانہ، متاسفانہ، یہِ ٲس جٲبِر حکوٗمت، أمِس پٮ۪ٹھ چھُ پرٛٮ۪تھ کٲنٛسہِ یقیٖن۔ ولی سُہ خداوند تبارک و تعالیٰ، سُہ خداے ییٚمۍ أسۍ سٲری پٲدٕ کٔرۍ، سُہ خداے ییٚمۍ اصلاً سانہِ خٲطرٕ پرٛٮ۪تھ اکھ چیٖز مہیا تھوو، پرٛٮ۪تھ اکھ چیٖز اَسہِ برونٛہہ کنٮ۪تھ تھوو، سُہ چھُ علی الاعلان ونان، سُہ چھُ اعلان کران قرآنس منٛز، پیغمبر سٕنٛدۍ دٔسۍ واتناوان، ائمہن ہٕنٛدۍ دٔسۍ واتناوان، خانٛدر کٔرِو، نکاح کٔرِو۔ اگر تُہۍ غریٖب ٲسِو، بہٕ بناوو تُہۍ مالدار۔ اگر تُہۍ تنگ دست ٲسِو، بہٕ کرناوو تُہنٛدۍ دست یَلہٕ۔ اگر تۄہہِ نِش کِہیٖنۍ آسہِ نہٕ، بہٕ کھیاوو چاوو۔ اگر تۄہہِ نِش اکھ رَس تہِ آسہِ نہٕ کِہیٖنۍ، بہٕ دِمہٕ تُہنٛدِس مالس برکت۔ اگر تُہۍ فقیٖری ہٕنٛدِس وتہِ پٮ۪ٹھ ٲسِو، بہٕ بناوو تُہۍ مالدار۔ ولی أمِس خدایس پٮ۪ٹھ چھُنہٕ کانٛہہ بروسہٕ کران کِہیٖنۍ۔ تَمہِ پتہٕ چھُ ونان، آغہٕ صٲب، أسۍ حظ چھِ وُنہِ غریٖب، آغہٕ صٲب، اَسہِ نہ حظ چھُنہٕ وُنہِ مال کِہیٖنۍ، آغہٕ صٲب، وُنہِ نہ حظ چھِ نوکری کِہیٖنۍ، أسۍ کپٲرۍ کرو؟ مگر أمِس شخصس ونو، یُس یہِ شخص ونان چھُ، وُنہِ چھُس بہٕ نوکری لگنَے تہٕ بہٕ کیٛاہ کرٕ زنانہِ؟ گویا ژٕ چھُکھ خداے سٕنٛدِس وحدانیتس پٮ۪ٹھ انکار کران۔ گویا ژٕ چھُکھ خداے سٕنٛدِس رازق آسنس پٮ۪ٹھ اونٛگُج تُلان۔ گویا ژٕ چھُکھ خداے سٕنٛدِس خالق آسنس پٮ۪ٹھ اونٛگُج تُلان، مالک آسنس پٮ۪ٹھ اونٛگُج تُلان۔ ہاں۔ شخصس چھِ دِقت کرٕنۍ، شخصس چھِ فکر کرٕنۍ۔ شیراز صٲب اگر ونان چھِ خٲلی یہِ اکھ کتھ کہِ مےٚ نہ حظ چھنہٕ وُنہِ نوکری کِہیٖنۍ، بہٕ ہٮ۪کہٕ نہٕ خانٛدر کٔرِتھ کِہیٖنۍ تہِ نہٕ، دپان چھِ یہِ خداوند تبارک و تعالیٰ، ژٕ چھُکھ میانہِ ذٲژ پٮ۪ٹھ اونٛگُج تُلان۔ ایا ژےٚ چھُے نا خدایس پٮ۪ٹھ یقیٖن کِہیٖنۍ تہِ نہٕ؟ یُس خداے اعلان کران چھُ، ژٕ کر خانٛدر، ژٕ بناوتھ بہٕ غنی، أمِس پٮ۪ٹھ چھُے نا ژےٚ بروسٕے؟ ہاں، تَوَے دِژ مےٚ مثال۔ اگر اکھ جٲبِر حکوٗمت اعلان کرِ، أمِس پٮ۪ٹھ تھاوان سٲری بروسہٕ، اگرچہِ أمۍ دیُتمُت تہِ آسہِ نہٕ کِہیٖنۍ تہِ نہٕ۔ ولی یُتھُے اکھ خداے اعلان کران چھُ، أمِس پٮ۪ٹھ چھُنہٕ تھاوان یقیٖن تہٕ بروسہٕ کٕہٕنۍ تہِ نہٕ۔ یِمن چیٖزن ہٕنٛز چھِ فِکِر کرٕنۍ اَسہِ۔ ولی أزکِس زمانس منٛز وۄنۍ آو سُہ وقت کہِ وۄنۍ چھِ أسۍ سمجھان کہِ یۄس یہِ زنان چھےٚ، یہِ چھےٚ سانہِ خٲطرٕ مُصیٖبت۔ ییٚتنَس پیوٚم نُقطہٕ اکھ یاد، زٕ چیٖز ٲسۍ یِم خۄدایَن أکِس اِنسان سٕنٛدِ آسٲیشہِ خٲطرٕ، أکِس اِنسان سٕنٛدِ سکوٗنہٕ خٲطرٕ، أکِس اِنسان سٕنٛدِ آرام خٲطرٕ ٲسۍ پٲدٕ کٔرمٕتۍ۔ أکِس اِنسانَس گژھِ ہا آرام واتُن، سکوٗن واتُن، اَمہِ خٲطرٕ ٲسۍ یِم پٲدٕ کٔرمٕتۍ۔ ولی اِنسانَس چھِ یِمے دُشوَے چیٖز مُصیٖبت باسان۔ اکھ چیٖز کوٗر۔ خداوند کریم ونان، مےٚ اگر کٲنٛسہِ رحمت عطا آسہِ کران، بہٕ چھُس تٔمِس کوٗر عطا کران۔ امام صادق علیہ السلامس نِش شخصا یِوان، یا امام علیہ السلام، اگر خدا یژھان آسہِ کٲنٛسہِ انسانس رحمت عطا کرٕنۍ، سُہ کیٛاہ کرِ؟ دپان چھُ، سُہ سوزٮ۪س کوٗر۔ دوٚپنس، دوٚیِم نعمت؟ دوٚپنس، سُہ سوزٮ۪س کوٗر۔ دوٚپنس، ترٛیٚیِم نعمت؟ دوٚپنس، سُہ سوزٮ۪س کوٗر۔ وُنہِ اوس أمِس وننَے یورٕ ژوٗرِم نعمت۔ امام صادق علیہ السلام چھُس واپس فرماوان، اگر خدا یژھان آسہِ کٲنٛسہِ 1000 نعمت عطا کرنہِ، سُہ سوزِ تٔمِس 1000 کورِ۔ ولی یِہے کوٗر چھِ اَسہِ باسان، یہِ چھِ سانہِ خٲطرٕ مُصیٖبت۔ یِتھَے کٔنٮ۪تھ دوٚیِم چیٖز، یُس خۄدایَن سوٗزمُت اوس، اِنسانَس میلہِ ہا آرام تہٕ سکوٗن، اِنسان سٕنٛز زِندگی گژھِ ہا آسان، اِنسان نیرِ ہا اَمہِ فقیٖری ہِنٛز زِندگی منٛز، سۄ ٲس زنان۔ ولی یہِ زنانٕے یۄس خۄدایَن سوٗز اِنسان سٕنٛدِ آسٲیِش خٲطرٕ، یِہے زنان چھِ آز باسان سارنٕے چھِ سانہِ خٲطرٕ مُصیٖبت۔ یِہے زنان چھِ باسان آز سارنٕے، یہِ چھُ سانہِ خٲطرٕ اکھ بوٚڑ، یعنی سون گۄناہ یُس اَسہِ کوٚرمُت چھُ، سُہ چھُ یِہوٚے زنان۔ ولی خۄدایَن چھِ زنان بنٲومٕژ اَمہِ موٗجوٗبَن تاکہِ تُہٕنٛز گژھِ کٲمِل زندگی، اَمہِ موٗجوٗبَن تاکہِ تُہٕنٛز یۄس زندگی چھِ، یہِ گژھِ سکوٗنَس منٛز، تاکہِ تُہٕنٛز یہِ زندگی چھِ، یہِ بنہِ آسٲیِشہِ منٛز۔ ولی متاسفانہ أسۍ چھِ سمجھان یِہے زنان چھِ سانہِ خٲطرٕ مُصیٖبت۔